بوٗز سوپور کِس عوامس، سوپورٕچ ایڈمنسٹریشن کِتھ پٲٹھۍ چھِ یژھان دباوُن، کِتھ پٲٹھۍ چھِ یژھان بے عزت کرُن۔ یکجاہ گژھُن۔ میٛٲنۍ ییٚتہِ ضوٚرتھ آسہِ، بہٕ تہِ پکہٕ یِمن پیش پیش، مگر سوپور کٮ۪ن دِمو نہٕ أسۍ لتہٕ مُرمہٕ کرنہٕ کینٛہہ۔ بہٕ اوسُس ونان گیا۔ بہٕ چھُس فخرٕ سان ونان، بہٕ چھُس سوپورس رِپرٛزنٹ کران۔ اگر یہِ سوپورس رِپرٛزنٹ چھُ کران، گورنر صٲب گوٚژھ نا سوپورُک رِوِو نِنہٕ خٲطرٕ سوپور یُن؟ سُہ کیٛازِ ایوایڈ کران؟ گورنمنٹن کیٛازِ دِژمٕژ یہِ نوشن، افسر نہ گژھِ نہٕ یُن سوپور؟ یہِ چھِ مےٚ پتہ، مےٚ کۭژاہ محنت پیٚیہِ 1.5 ؤرِیَس کَرٕنۍ یور ڈیو کام اننہٕ خٲطرٕ، یور ڈی سی سٕنٛز ترٛےٚ وِزِٹ کرنہٕ خٲطرٕ۔ بندہ نے کہا، یہِ کُس گٔے یہِ فروٹ ایسوسیشن؟ یہِ کُس گٔے یہِ منڈی؟ ایک منٹ، یہِ کُس گوٚو؟ أسۍ کیٛازِ گژھو أمِس کاکا جی یس؟ یہ کون ہے؟ لیکن آپ لوگوں کو غلط فہمی ہے۔ آپ کو پتہ نہیں فروٹ ایسوسیشن کتنا طاقت رکھتی ہے۔ 3 دن کے بعد میں گورنر کو منڈی میں لا رہا ہوں۔ میں آپ کو دعوت دیتا ہوں، اشرف صاحب کی ڈیپوٹیشن ساتھ میں لے کے آنا۔ اتنی طاقت رکھتی ہے فروٹ ایسوسیشن، اس کو آپ اگنور مت کرو۔ یہ چھُ تُہُنٛد شان۔ جب بھی میں جاتا ہوں سوپور فروٹ ایسوسیشن، میں اچھبل کا نام نہیں لیتا ہوں، میں رفیع آباد کا نام نہیں لیتا ہوں، میں بارہمولہ کا نام نہیں لیتا ہوں۔ سوپور ایشیا کی سب سے بڑی منڈی، یہ بنانا گورنمنٹ نے ایشیا کی سب سے بڑی منڈی، یہ فروٹ ایسوسیشن نے بنائی ہے۔ میں نے اس کو ورلڈ کی ویب سائٹ پہ چھوڑا تھا، وہ 15,000 روپے کس بچس دِوان تنخواہ، 15,000 میں اس کو تنخواہ دے رہا تھا۔ ورلڈ کی ویب سائٹ پر اس کو ڈال دو اور یہ کمپلیٹ ہونی چاہیے۔ یہ ایشیا کی سب سے بڑی منڈی ہے۔ چھِ کشمیر اکنامک الائنس بنٲومٕژ، یہِ اوس اَسہِ اَتھ منٛز برٛاڈر أکِس چیٖزٕ خٲطرٕ بنٲومٕژ کہِ حالات ٲسۍ نہٕ ٹھیٖک کینٛہہ، کارٕبار اوس نہٕ ٹھیٖک ہٮ۪کان گٔژھِتھ کینٛہہ، واریاہ کینٛہہ چیٖز ٲسۍ صرف تہٕ صرف تجارتہٕ خٲطرٕ۔ تَمہِ حوالہٕ چھُ یُس ییٚتہِ ٹریڈس پریزیڈنٹ چھُ یِوان، سُہ چھُ کشمیر اکنامک الائنس آٹومیٹکلی پریزیڈنٹ آسان۔ تَمہِ حوالہٕ چھُس بہٕ مُبارک بٲدی ییٚتٮ۪ن اشرف صٲب گنٲیِس کران کہِ ژٕ حظ چھُکھ سوپورُک کشمیر اکنامک الائنسُک پریزیڈنٹ تہِ۔ نیر ژٕ قٲیدِ اعظم، ژٕ بنووُکھ وۄنۍ تٲجِر۔ ژےٚ کھوٗژی أکسٕے نفرس، سُہ گوٚو خۄدایس۔ بیٚیہِ تٔمۍ سٕنٛدِس رسول۔ بس، بس چھُنہٕ کٲنٛسہِ یاد۔ ہمارا نہ کوئی جی پی فنڈ ہے، نہ کوئی سی پی فنڈ ہے۔ یُتھُے بہٕ پگاہ رِٹایَر گژھٕ، ہُمن مُلٲزمن نیران 60-70 لچھ۔ پوٚز چھِ حظ؟ مےٚ تہِ نیران 70 لچھ مُزمُلٕنۍ بقایا، مظفر گُلا سمے 70 لچھ بقایا۔ کلاس کھاتہٕ وٕچھُس، سی پی فنڈ اوسُس کیٛاہ تام، أمِس درٛاے 35 لچھ رۄپیہِ، جے کے بینک مین ٹی پی سوپورٕکۍ تہٕ بقایا۔ تَلہ بیٚیہِ چھُس کیٛاہ تام گریجویٹی درٛامٕژ، بیٚیہِ درٛامٕتۍ أمِس خۄدایَس نزدیٖک وۄزُم والیو کھیوٚمُت رۄپیہِ 1.5 کرور۔ أمِس کوٗتاہ شُر رَٹہِ صُبحَس؟ محنت کا بھرپور مظاہرہ کر کے بہت ہی کم ووٹوں سے 2 نمبر پوزیشن پہ رہے ہیں اور ظفر صاحب بھی اس محفل، اس الیکشن میں شریک تھے، اس نے بھی ایک اچھی کارکردگی کا مظاہرہ کر دیا ہے۔ اور اس الیکشن میں ہم نے تین آبزرورز رکھے تھے، جن میں ایک کا نام عبداللطیف وانی ہے، جو شاید یہاں پر اس وقت موجود نہیں ہے، لیکن وہ کسی تعارف کے محتاج نہیں ہے۔ اور ہم نے اس میں دوسرا آبزرور غلام محمد صوفی، جو کہ ایک نہایت ہی شریف اور دیانتدار سوپور کے تاجر ہے، جس کی تجارت کی مثالیں اب بھی سوپور میں دی جاتی ہے۔ اور اس کے ساتھ ہی ہم نے یہاں کی جو ہندوستان کی سب سے بڑی میوہ صنعت ہے سیب کی، اس کے پریزیڈنٹ فیاض احمد کو بھی ایز اے آبزرور نامزد کیا تھا۔ تو اس الیکشن میں باضابطہ لوگوں نے، ٹریڈرز فیڈریشن کے دکانداروں نے بڑھ چڑھ کر حصہ لے کر اپنی دلچسپی کا مظاہرہ کیا ہے۔ اور آج کی اس حلف برداری میں ہمیں جو نئے منتخب صدر محمد اشرف گنائی صاحب ہوئے ہیں، اس کے لیے آج ہم نے یہ تقریب حلف برداری کے لیے رکھی ہے۔ تو اس کا جو رواج ہے، تو اس میں اس رواج کے مطابق ہمارے الیکشن بورڈ کے چیئرمین محمد ساجد ڈار محمد اشرف گنائی کا حلف لیں گے۔ ڈار صاحب۔ حاجی محمد اشرف گنائی۔ حاجی محمد اشرف گنائی۔ ولد محمد غلام حسن گنائی۔ ساکن اقبال نگر سوپور۔ خلوص نیت سے ٹریڈ فیڈریشن سوپور کے صدر کی حیثیت سے حلف لیتا ہوں اور اللہ سبحانہ و تعالیٰ کو حاضر و ناظر جان کر عہد کرتا ہوں، میں اپنی صلاحیتوں کے بروئے کار لا کر جان فشانی سے بغیر خوف ہو یا طرفداری یا طرفداری اور ذاتی مفاد کے اور ذاتی مفاد کے لیڈرز کی لیڈرز کی یکجہتی، یکجہتی، بہبودی بہبودی اور اور لیڈرز کے مسائل لیڈرز کے مسائل حل کرنے کے لیے حل کرنے کے لیے کام کروں گا۔ کام کروں گا۔ لیڈرز فیڈریشن کے دستور کے مطابق ایمانداری سے لیڈرز کے اعتماد کو ہر حال میں قائم رکھوں گا اور ساتھ ہی سوپور کے جملہ مسائل کو ارباب اقتدار کے سامنے اجاگر کر کے حل کرنے کے لیے کوشاں رہوں گا۔ اللہ سبحانہ و تعالیٰ میری مدد اور رہنمائی فرمائے۔ من جملہ کرٕ بہٕ یِتھ کٔنٮ۪تھ گُزٲرِش کہِ تمام جتنے بھی یہاں، چاہے پولیس، چاہے سول انتظامیہ سے متعلق جتنے بھی آفیسر صاحبان یہاں بیٹھے ہیں، ان سب کا اور جتنے بھی ہمارے معزز تاجران یہاں تشریف فرما ہیں، سب کا ہم شکریہ ادا کرتے ہیں۔ اَسہِ چھِ محترم تہٕ بیٚیہِ سون اکھ عزیز بوے اکھ، یُس زن All Kashmir Traders and Manufacturers Federation president چھُ، أمۍ کٔر خٲہِش ظٲہِر کہِ تُہۍ کٔرۍتو سا کٲشِر پٲٹھۍ کَتھ۔ سٲری، بہٕ تہِ ہسا کرٕ کٲشِر پٲٹھۍ۔ بہٕ چھُس 2002 پٮ۪ٹھ یَتھ ٹریڈرز فیڈریشنس سۭتۍ وابستہٕ۔ برابر ییٚمہِ وقتہٕ بہٕ رِٹایر گوٚوُس فرام my government services, تَتہِ پٮ۪ٹھ ووت مےٚ یَتھ سۭتۍ۔ یہِ چھُ تقریٖباً مےٚ 21 ؤری ژاو۔ اور یِمن 21 ؤرین منٛز روٗدُس بہٕ مُختٔلِف پوزیشنن پٮ۪ٹھ یَتھ ٹریڈرز فیڈریشنس منٛز خدمت کران۔ مُکمل 10 ؤرین، مُتوٲتِر 10 ؤرین روٗدُس بہٕ جنرل سیکرٹری تہٕ پٔتمِس یَتھ فیزس منٛز روٗدُس بہٕ 3 ؤرین ایز پریزیڈنٹ۔ ظاہر سی بات ہے کہ اتھ دوران ہٮ۪کن انسانس کوتاہی تہِ گٔژھِتھ، کینٛہہ کمزوری انسان صحت کُنہِ جایہِ ہیٚکہِ کُنہِ جایہِ کینٛہہ لیپسز تہِ روٗزِتھ۔ میں اس کے لیے معذرت خواہ ہوں۔ بہٕ چھُس تۄہہِ سارنٕے بایَن وَنان، مےٚ گژھِ تَمہِ خٲطرٕ معٲفی دِنۍ۔ کُنہِ جایہِ ما آسہٕ نہٕ بہٕ ہیوٚکمُت وٲتِتھ یا کُنہِ کامہِ نہ آسہِ مےٚ عدمِ دلچسپی ہُنٛد اظہار کوٚرمُت، بنان چھُ۔ یِم چیٖز ما آسَن سَپٕدمٕتۍ، تَمہِ خٲطرٕ چھُس بہٕ معذرت منٛگان تۄہہِ۔ نمبر اکھ۔ نمبر زٕ، یُس زَن یہِ الیکشن گوٚو، یَتھ الیکشنس منٛز چھُس بہٕ پنٕنۍ اخلٲقی ذمہٕ دٲری سمجھان کہِ گۄڈٕنیتھ کرٕ بہٕ الیکشن بورڈس مُبارک، یہِ مُبارک کہِ کمال تدبرس کٲم ہٮ۪تھ، شٲیِستگی کٲم ہٮ۪تھ، صبرس تہٕ تحملس کٲم ہٮ۪تھ، یِتھ کٔنٮ۪تھ یِمو یہِ واتنوو اَنٛد۔ منتخب صدر سوپور ٹریڈرز فیڈریشن محمد اشرف گنایی صاحب، حاجی غازی حشمت اللہ صاحب، دیگر معزز اراکین، لیکن اگر بہٕ الیکشن بورڈ کٮ۪ن نفرن ہٕنٛز حوصلہٕ افزٲیی کرٕ نہٕ ییٚتٮ۪ن، مےٚ باسان مےٚ چھِ پننِس پانس سۭتۍ زیادتی گژھان۔ حاجی محمد صادق ڈار صاحب، چیئرمین الیکشن بورڈ سوپور، دیگر معزز تاجران محفل مجلس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ فخر پننِس پانس پٮ۪ٹھ، بہٕ چھُس کٲشُر۔ بہٕ چھُس کٲشِر پٲٹھی کتھ کران، باقٕے چھُم کمٕے پہن تگان۔ بہٕ دِمہٕ ییٚتٮ۪ن مثال، ییٚتہِ اوس چلڈرن سپیشلسٹ ڈاکٹر الطاف حسینس شہرس منٛز روزان۔ یہِ اوس اَسہِ دوس واریاہس کالس۔ اَکہِ دۄہ ٲسۍ أسۍ بِہِتھ تہٕ دوٚپُن، "ہے، یاسین صٲبا، راتھ آو مےٚ ہمساے اکھ تہٕ دوٚپُن، 'ڈاکٹر صاحب، میرے بچے کو نا فیور ہے۔' دوٚپُن، یہِ ہا چھُ یُتھ وضوٗ کران کیٛاہ تام، بہٕ ہا چھُس کٲشُر، مےٚ نہ چھُنہٕ یہِ فِکری تران کینٛہہ، ژٕ وَن سا مےٚ۔ دوٚپُن، تیٚلہِ ٲس ییٚمِس تَپھ۔ دوٚپمَس، اَدٕ أتھۍ پٮ۪ٹھ پیٚیہِ یہِ ترٛٹھ، مےٚ ژےٚ تی وَنیو۔ یہِ دِژ دوا، صُبحن کٔرۍ زِ مےٚ فون۔ دوٚپُن، یہِ چھُ مےٚ صُبحن کران فون، دوٚپُن، ڈاکٹر صٲب، یہِ حظ گوٚو ٹھیٖک۔ دوٚپُس، اَہَن، ییٚلہِ ژےٚ کٲشِر پٲٹھۍ مےٚ وَنَکھ، مےٚ یی سَمٕجھ، ژٕ کَرَکھ اُردو پٲٹھۍ، مےٚ نہ یی نہٕ سَمٕجھ کینٛہہ۔ تہٕ الحمدللہ، سوپور ٹریڈرز فیڈریشن چھُ پَنُن اَکھ نظام، اَکھ پَنُن پریزیڈنٹ منتخب کران، یِم چھِ باے بیلٹ کران۔ یا چھِ سٲنِس یُس کشمیر ٹریڈرز اینڈ مینوفیکچرر فیڈریشن چھِ، کہِ اگر ہسا اَمہِ ساتہٕ تاجرن حالات ٹھیٖک آسن نہٕ کینٛہہ، تُہۍ ہیٚکِو سِلیکشن تہِ کٔرِتھ۔ یہِ چھُ سٲنِس کانسٹِٹیوٗشنس منٛز۔ یِمو کوٚر یہِ، اوس یہِ ٹفٕے پہنتھ، مگر یِمن کوٚر اللہ تعالیٰ ہن سٮ۪ٹھاہ عقل مندی عنایت تہٕ یِمو ساروٕے بایو، بہٕ گژھٕ نہٕ وۄنۍ تور کینٛہہ، اَسہِ تہِ کَرے پننہِ طریٖقہٕ کوٗشِش تہٕ خٲر اللہ تعالیٰ ہن دیُت عزت تۄہہِ سوپرٕکٮ۪ن تٲجرن تہٕ یہِ گوٚو کامیٲبی سان تہٕ آز آو اَتھ منٛز حاجی محمد اشرف گنایی صٲب صدر منتخب کرنہٕ۔ یُس ییٖتِس کالس یہِ صدر چھُس، ناشُکر گُزٲری چھُس یہِ پتہٕ کنہِ آسان کران۔ یہِ چھُس دَپان، ژےٚ نہ حظ کوٚرُتھ نہٕ مےٚ کینٛہہ، أمِس تجرُبہٕ۔ یہِ چھُس نہٕ أمِس نٔو کانٛہہ کَتھ وَنان، یا مےٚ برونٛٹھ اوس حٲج صٲب وَنان، تٔمِس چھُ یہِ تجرُبہٕ حظ۔ أمِس چھُس پتہٕ کنہِ آسان وَنان، نہ، ژےٚ نہ حظ کوٚرُتھ نہٕ کِہیٖنۍ نہٕ، کیٛازِ أمِس چھَنہٕ پنٛنِس پانَس پٮ۪ٹھ نظر آسان کِہیٖنۍ نہٕ، یہِ کوتاہ ہیٚکہِ ڈِلِوَر کٔرِتھ، کیٛازِ أمۍ سٕنٛدِس اَتھَس منٛز چھُنہٕ کٕہٕنۍ طاقت آسان۔ چاہے یہِ سٹیٹ ٲس یا آز چھِ یوٗنین ٹیرِٹری، افسر چھِ تِمے، افسر ہٮ۪کَن بدلِتھ وٕنکیٚنَس۔ ییٚمِس تہِ نفرَس أسۍ چھِ پرٛژھان، ژٕ وَن تہٕ حظ پنٛنہِ تجارتٕچ کیٛاہ دٔلیٖل؟ سُہ دَپان، کِہیٖنۍ حظ، أسۍ ٲسۍ بِہِتھ وٕنکیٚس ییٚتٮ۪ن، أمۍ دوٚپ تھوڑا بہت، اشرف صٲبَن ووٚن، دوٚپُن، نہ حظ، زیٖرو، أمِس اَہَن حظ زیٖرو چھُ بِزنس، بِزنس حظ چھُنہٕ کِہیٖنۍ نہٕ، أسۍ حظ چھِنہٕ مُلٲزمَن ہُنٛد تنخواہ ہٮ۪کان دِتھ۔ تہٕ یِمَن چیٖزَن پٮ۪ٹھ ییٚلہِ أسۍ نظر ترٛاوو، پَتہٕ وٕچھو اَسہِ کیٛاہ دٔلیٖل۔ 19، 20 وُہُر حاجی محمد اسماعیل کھوٗرٕ صٲب چھُ مےٚ تِمَن دۄہَن زانان، اوس ییٚتہِ تجارت کران، تِمَن کہِ اَسہِ کیٛاہ دٔلیٖل چھےٚ سٲنِس بِزنسَس خراب گژھنٕچ، سُہ چھُ اَکٕے کَتھ، سۄ چھِ سوٗد۔ بیٚیہِ چھُنہٕ کٕہٕنۍ چیٖز۔ کیٛازِ ییٚمہِ ساتہٕ تہِ أسۍ، چاہے أسۍ اَصٕل پٲٹھۍ یہِ حظ یہِ تجارت کَرو تہٕ تَمہِ ساتہٕ چھُ سوٗدَس تیٖژاہ مقدار آسان، چاہے وۄنۍ آز چھُنہٕ تجارت کِہیٖنۍ تہٕ آز چھُ جناب عٲلی أمِس اِنسانَس یہِ بَڑٕ، یہِ چھُ پَتہٕ کَنہِ آسان وَنان، نہ حظ، بہٕ حظ کَرٕ ہا اَصٕل کٲم، مگر بہٕ حظ مورُس بینکَن۔ یُس بینک کِس اَتھ چیٖزَس، کیٛازِ وٕنکیٚنَس چھُنہٕ سُہ حِساب کِتاب، بہٕ چھُس تَوَے وَنان تۄہہِ، آز چھُنہٕ سُہ حِساب کِتاب، أسۍ ہٮ۪مو بینکَس پونٛسہٕ تہٕ پَتہٕ پَکناوو کارٕبار، گوٚو یہِ اَکھ سِلسِلہٕ۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ سوپرٕچ کَتھ کَرو، ییٚتہِ چھِ أسۍ وٕچھان، اشرف صٲب، ژےٚ پٮ۪ٹھ حظ چھِ واریاہ ذِمہٕ دٲری، أمِس چھُ پانہٕ تہِ پَتہ۔ سیلٕز ٹیکسَس منٛز گژھُن، مےٚ حظ چھِ باقٕے باقٕے مسٲیِل، مےٚ حظ چھُ، یہِ ہسا یہِ، کیٛاہ، پَتہٕ گژھٮ۪س ایپرِشیشن تَتھ کَرٕنۍ۔ ییٚلہِ نہٕ کَرِ، توتہِ گژھٮ۪س پنٛنہِ جایہِ وَنٕنۍ، نہ حظ اشرف صٲب، یِم حظ آسہٕ کامہِ، اَسہِ نہ حظ اَندے نہٕ یِم کامہِ کینٛہہ۔ خٲر، یۄس یۄس کٲم تُہۍ پانہٕ ہیٚکِو کٔرِتھ، سۄ کٔرۍتو۔ ییٚلہِ تۄہہِ باسہِ نہ حظ، ریاست کامہِ، یۄس أمِس نہٕ ییٚتٮ۪ن اَندِ، یۄس أمِس باسہِ کہِ نہ حظ، یہِ حظ ہٮ۪کَن یِم، یہِ ہسا یہِ کٔرِتھ۔ اَمہِ وَرٲے چھُم اَکھ چیٖز اَکھ وَنُن کہِ ییٚمہِ ساتہٕ کشمیر ٹریڈرز اینڈ مینوفیکچررز فیڈریشنٕکۍ الیکشنز چھِ آسان، پَتہٕ ڈسٹرکن منٛز یا تحصیٖلن منٛز الیکشن چھِ گژھان، اَسہِ چھِ کشمیر اکنامک الائنس بنٲومٕژ، یہِ اوس اَسہِ اَتھ منٛز برٛاڈر أکِس چیٖزٕ خٲطرٕ بنٲومٕژ کہِ حالات ٲسۍ نہٕ ٹھیٖک کینٛہہ، کارٕبار اوس نہٕ ٹھیٖک ہٮ۪کان گٔژھِتھ کینٛہہ، واریاہ کینٛہہ چیٖز ٲسۍ صرف تہٕ صرف تجارتہٕ خٲطرٕ۔ تَمہِ حوالہٕ چھُ یُس ییٚتہِ ٹریڈس پریزیڈنٹ چھُ یِوان، سُہ چھُ کشمیر اکنامک الائنس آٹومیٹکلی پریزیڈنٹ آسان۔ تَمہِ حوالہٕ چھُس بہٕ مُبارک بٲدی ییٚتٮ۪ن اشرف صٲب گنایَس کران کہِ ژٕ حظ چھُکھ سوپورُک کشمیر اکنامک الائنسُک پریزیڈنٹ تہِ۔ نمبر 2 یۄس اہم کتھ چھم ییٚتٮ۪ن ونٕنۍ، أسۍ گژھو پننہِ جایہِ یِکوَٹہٕ روزٕنۍ۔ تجارت وٲلۍ گژھن آز یِکوَٹہٕ روزٕنۍ۔ آز چھُ مُصیٖبت تجارتس پٮ۪ٹھ آمُت۔ رِسیشن چھُ سٲرسٕے دُنیاہس منٛز، رِسیشن چھُنہٕ اَسہِ یوت کینٛہہ۔ بہٕ چھُس ییٚمہِ ورٲے یۄس اَسہِ بیک بون واقعی چھےٚ، ییٚتٮ۪ن چھُ فیاض صٲب اَسہِ، سۄ چھِ فروٗٹٕچ بیک بون۔ بہٕ چھُس لۄکُٹ مۄکُٹ اَتھ برٛوکر، یہِ حظ یہِ گرٛووَر تہِ چھُس تہٕ سی ایس سٹور تہِ چھُم پانَس۔ یہِ مےٚ پٔتمٮ۪ن 3-4 ؤرِین وٕچھ، أسۍ ٲسۍ خۄش، مگر آز چھُم تھوڑا بہت باسان، اَتھ ہیٚکہِ فیاض صٲب زیادٕ بہتر ؤنِتھ، آز چھُم باسان کہِ نہ، آز چھُنہٕ فروٗٹَس تہِ سُہ حِساب کِتاب۔ بہٕ چھُس أزِچ کَتھ کَران۔ أسۍ ایڈوانس ٹیکس دِوان، اَتی چھُ مال پٮ۪وان کٕنُن۔ مطلب، سُہ وٕچھِو، سُہ کوتاہ بوٚڑ اَکھ رقم چھُ اَکھ گژھان۔ تہٕ اَتھ منٛز گژھو بَڑٕ ایٖماندٲری سان بِزنس کَرٕنۍ تہٕ پانہٕ ؤنۍ گژھو یِکوَٹَے روزُن۔ میون مقصد تہٕ مُدعا چھُ وٕنکیٚنَس ییٚتٮ۪ن یُتُے یوت تۄہہِ وَنُن کہِ کشمیر ٹریڈرز اینڈ مینوفیکچرر فیڈریشن ایک بار پھر اشرف صاحب کو کہتی ہے کہ أسۍ حض چھِ ژےٚ سۭتۍ، انشاءاللہ، انشاءاللہ۔ والسلام۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آله كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم. إياك نعبد وإياك نستعين. عزت مآب محترمہ میونسپل کمیٹی چیئرمین سوپور، President Kashmir and Traders Manufacturer Federation Mister Mohammad Yasin Khan صاحب، الیکشن بورڈ کے چیئرمین محمد صادق ڈار صاحب اور اس کی ٹیم جو ہے، حقیقی معنوں میں ہم سب کو لگ رہا تھا، میں اپنی بات کروں گا، کیونکہ ایک ڈیڑھ سال سے ہم سوپور کی اس جو مسئلہ ہو رہا ہے، جہاں پہ چل رہا تھا، وہ کٲشِر پٲٹھۍ چلان اوس یہِ کہِ مےٚ تہِ اوس کُنہِ کُنہِ ساتہٕ باسان خبر گژھِ ہا الیکشن، تیٚلہِ کَتھ کٔرۍزیو ایٖماندٲری سان۔ بہٕ وَنہٕ وۄنۍ دۄنٕے مِنٹَن منٛز پوٚز وَنُن۔ کیٛازِ تٲجِر چھِ، اَسہِ چھِنہٕ آسان یہِ شیطٲنی فِکرِ وِکرِ دٔلیٖل ؤلیٖل پَتہ کینٛہہ۔ یہِ اوس، مےٚ تہِ اوس باسان کُنہِ کُنہِ ساتہٕ شاید خبر الیکشن گژھِ ہا، نہ گژھِ ہا۔ گژھن نہٕ گژھن یِم چیٖز کینٛہہ۔ وۄنۍ گوٚو اَسہِ آسان بیسِکلی فرصت ٲس، کار ما اوس کٕہٕنۍ؟ اگر کار آسہِ، تیٚلہِ آسان نہٕ نیاے کینٛہہ۔ أسۍ لٔگۍ أتھۍ باپارَس۔ اَسہِ دوٚپ، وَلہٕ کیٛاہ ڈٮ۪کار ٲسۍ، أسۍ دِمو ڈولَس ژَنٛڈا ہورٕ تہٕ اَکھ ژَنٛڈا یورٕ تہٕ اَکھ ژَنٛڈا، پَکان اوس کار۔ تَتھ گژھِ خۄدایَس نزدیٖک۔ مگر یُس پَتہٕ کمال کوٚر محمد صادق ڈار صٲبُن تہٕ أمۍ سُنٛد ٹیٖم، یُس تِمن تعارُفَس منٛز چھُ پَتہٕ لُدھیانہ سۭتۍ، بہٕ چھُس ریڈی میڈ گارمنٹس سۭتۍ کٲم کران۔ مگر مےٚ تہِ اوس کانٛہہ پرٛژھان، "ژٕ کَتہِ روزان؟" بہٕ اوسُکھ وَنان، "بہہ خۄدا سوپور۔" کیٛازِ ہنٛدوور اوسُم نہٕ۔ مےٚ چھِ بیٚیہِ نٮ۪صفہٕ زیادٕ زِندگی گُزٲرمٕژ سوپور گرٛاوُنٛڈَن منٛز۔ ییٚتہِ چھِ فیاض صٲب، وحید صٲب تہِ ییٚتٮ۪ن۔ مےٚ چھُ کرکٹ گیُنٛدمُت 25 ؤرِین ییٚتہِ، واریاہ زیادٕ لگاو۔ اَسہِ چھُنہٕ کۄپوور پَتہٕے کَتہِ، بہٕ کَمہِ ڈِسٹرکُک؟ 99% چھِ بہہ خۄدا وابستگی سوپورَس۔ 99۔ مےٚ نیر ژٕ کاینات منٛز، ژٕ بَنومُت مےٚ تٲجِر۔ ژےٚ کھوٗژی أکسٕے نفرس، سُہ گوٚو خۄدایَس۔ بیٚیہِ تٔمۍ سٕنٛدِس رسول۔ بس، بس چھُنہٕ کٲنٛسہِ۔ ہمارا نہ کوئی جی پی فنڈ ہے، نہ کوئی سی پی فنڈ ہے۔ یُتھُے بہٕ پگاہ رِٹایَر گژھٕ، ہُمن مُلٲزمن نیران 60، 70 لَچھ، پوٚز چھِ حض؟ مےٚ تہِ نیران 70 لَچھ مُزدوٗرٕنۍ بقایا، مظفر بُلاس مےٚ 70 لَچھ بقایا۔ تَلہ کھاتہٕ وٕچھُس، سی پی فنڈس کیٛاہ تھا؟ أمِس درٛاے 35 لَچھ رۄپیہِ جے کے بینک مین ٹی پی سوپورٕکۍ تہٕ بقایا۔ تَلہ بیٚیہِ چھُس کیٛاہ تھا گرٛیجوِٹی درٛامٕژ، بیٚیہِ درٛامٕتۍ أمِس خۄدایَس نزدیٖک وۄزُم والیو کھیوٚمُت رۄپیہِ 1.5 کَرور۔ أمِس کوٗتاہ شُر رَٹہِ صُبحَس؟ صدر حاجی محمد اشرف گنایی صاحب، ہاشمی صاحب، ایم سی چیئرپرسن نصرت جی، باقی یہاں بہت الیکشن بورڈ کے چیئرمین محمد صادق صاحب، ٹریڈرز فیڈریشن کے ذی عزت لوگ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ گۄڈٕنیتھٕے چھُس بہٕ مبارکباد دِوان اشرف صٲبس، دل کی امید گہرا ہے اپنی فروٹ ایسوسیشن کی طرف سے میں اس کو کہِ اشرف صٲبنہِ تہِ چھِ تَمہِ ساتہٕ کینٛہہ غلطی۔ لوڈ کران، یہِ چھُ مےٚ فون کران، دوٚپُن، "أمِس کوٗتاہ چھُ آرٕ ژَٹُن؟" مےٚ ژَٹُن 10، 15 رۄپیہِ، دوٚپ، "مےٚ چھُ کَم گژھان۔" مےٚ ژٕ اوسُکھ تَمہِ دۄہ بٲگِر خانہِ کھیٛاناوان لوٗکَن، دَپان، "یِم چھِ آرٕ ژَٹان۔" یہ بات نہیں ہے، اس لیے یہ سب کسی کو دیکھنا ہے۔ اگر وٕنکیٚنَس اشرف صٲب، بہٕ وَنہٕ تۄہہِ، اپریشیٹ کرتا، آپ نے جیتا ہے، تو رئیس صٲبن یا ظفر صٲبن آپ لوگوں کا مقابلہ کیا۔ مےٚ ووٚن حقیقت، جو جیتا وہی سکندر، تۄہہِ زیوٗنوٕ۔ ییٚتہِ گوٚو رفیع آبادَس منٛز الیکشن، اسمبلی الیکشن۔ 43,000 ووٹ گٔے محمد دلاور میٖرَس خلاف۔ کۭتیٛاہ؟ 43,000۔ لیکن 17,000 ووٹوں نے الیکشن جیتا۔ سُہ بنیو ایم ایل اے رفیع آباد۔ تیٚلہِ 43,000 خلاف گٔے، یِم زیٖنتن 10 ووٹ، یِم زیٖنتن 2 ووٹ سۭتۍ۔ بہٕ کَرٕ اپریشیٹ تۄہہِ پننہِ، بہٕ تہِ ووٚتھُس اَتھ منٛز۔ ایز فروٹ ایسوسیشن ہم نے اس میں پہل کی، مگر تۄہہِ گِلوٕ مےٚ۔ آپ لوگوں نے، تۄہہِ دِژو بائٹ، میرے پاس موجود ہے وہ بائٹ۔ ایک بندے نے کہا، "یہِ کُس گٔے یہِ فروٹ ایسوسیشن؟ یہِ کُس گٔے یہِ منڈی؟" أکۍ ووٚن، "یہِ کُس گوٚو؟ أسۍ کیٛازِ گژھو أمِس کاکا جی، یہ کون ہے؟" لیکن آپ لوگوں کو غلط فہمی ہے۔ آپ کو پتہ نہیں فروٹ ایسوسیشن کتنا طاقت رکھتی ہے۔ 3 دن کے بعد میں گورنر کو منڈی میں لا رہا ہوں۔ میں آپ کو دعوت دیتا ہوں، اشرف صاحب کی ڈیپوٹیشن ساتھ میں لے کے آنا۔ اتنی طاقت رکھتی ہے فروٹ ایسوسیشن، اس کو آپ اگنور مت کرو۔ یہ چھُ تُہُنٛد شان۔ جب بھی میں جاتا ہوں سوپور فروٹ ایسوسیشن، میں اچھبل کا نام نہیں لیتا ہوں، میں رفیع آباد کا نام نہیں لیتا ہوں، میں بارہمولہ کا نام نہیں لیتا ہوں۔ سوپور ایشیا کی سب سے بڑی منڈی، یہ بنٲو نہٕ گورنمنٹن ایشیا کی سب سے بڑی منڈی، یہ فروٹ ایسوسیشن نے بنائی ہے۔ میں نے اس کو ورلڈ کی ویب سائٹ پہ چھوڑا تھا، وہ 15,000 روپے کس بچس دِوان تنخواہ، 15,000 میں اس کو تنخواہ دے رہا تھا۔ ورلڈ کی ویب سائٹ پر اس کو ڈال دو اور یہ کمپلیٹ ہونی چاہیے۔ یہ ایشیا کی سب سے بڑی منڈی ہے۔ سُہ بنٲو نہٕ باخۄدا بارس گورنمنٹن کینٛہہ، پتہٕ لٔگۍ گورنمنٹ کاغذ بنانے، یہ سیکنڈ لارجسٹ منڈی ان ایشیا۔ اور آج کوشش کر رہے ہیں، فروٹ ایسوسیشن کوشش کرتی ہے کہ یہ اب دلی ایک نمبر پہ ایشیا میں جائے۔ یہ چھُ سوپور شان۔ مگر تۄہہِ گِلوٕ مےٚ، مجھے بہت افسوس ہوا ہے سوپور کے ٹریڈرز لوگ جو ٹریڈ کرتے ہیں، تۄہہِ گِلوٕ مےٚ، لیکن وقت پر میں آپ کو وہ کلپس میرے پاس موجود ہے، یِم تۄہہِ بایٹہِ دِژو، وہ سُہ چھُ شان تُہُنٛد۔ ییٚتہِ چھِ جام گژھان، ییٚتہِ چھُ طوٗفان وۄتھان، یہِ کَمہِ سۭتۍ چھُ؟ یہِ چھُ رونق سوپور کیو تۄہہِ۔ ییٚتہِ حظ چھُ ساؤتھُک مال یِوان، 50% ایپل جو ساؤتھ کا آتا ہے، وہ سوپور منڈی میں آکشن ہو جاتا ہے۔ یہ شان آپ لوگوں کی ہے۔ تَتہِ حظ چھُ لُکَس 10,000 وَسان، تِم حظ چھِ سوپرَس منٛز پونٛسہٕ خرچاوان، تِم حظ چھِ پرٛٮ۪تھ دوا ییٚتہِ نِوان، تِم حظ چھِ باقٕے چیٖز ییٚتہِ نِوان، تِم حظ چھِ کپرٕ ییٚتہِ۔ مےٚ چھُنہٕ کپرٕ دُکان کینٛہہ، مےٚ چھُنہٕ کِریان دُکان کینٛہہ، مےٚ چھُ صرف مٮ۪وٕ دُکان۔ بہٕ چھُس سوپور منڈی منٛز، لیکن کرنے دو، باقی والسلام۔ سلام۔ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ واجب الاحترام چیف گیسٹ محترمہ پریزیڈنٹ LC Sopore, chairman election board Sopore, سابقہ صدر ٹریڈرز فیڈریشن سوپور، مبصر صاحبان، ڈلکن سکول کے چیئرمین حاجی عنایت اللہ صاحب، سینٹ ولیم سکول کے چیئرمین محترم اشرف صاحب اور میرے تاجر برادری کے لوگ، میانہِ طرفہٕ بوٗزِو، کٔرۍتو سلام میٲنۍ قبوٗل۔ چوٗنٛکہِ آز یُس یہِ تقریٖب ٲس، یہِ تقریٖب چھِ حُبِ وفادٲری اکھ روٹیٖن میٹر اکھ ٹریڈرز فیڈریشن کِس آیٖنس منٛز۔ ٹریڈرز فیڈریشن سوپور چھِ سوپور کٮ۪ن تاجرن ہٕنٛز اکھ نُمٲیندٕ جماعت اکھ، ییٚمیُک وجوٗد 1994 منٛز آمُت چھُ۔ چوٗنٛکہِ اَتھ چھُ برابر پَنُن اَکھ آیٖن اَکھ، اور یَتھ آیٖنَس تحت یہِ ٹریڈرز فیڈریشن ہِندُستان چلان چھُ۔ اور أتھۍ آیٖنَس تحت چھُ فی ترٛیٚیہِ وٕہٕرۍ الیکشن سپدان۔ اور أتھۍ آیٖنَس منٛز سپدیو راتھ تہِ الیکشن، پٔتمہِ 30 جُلائی گوٚو الیکشن، یَتھ منٛز مےٚ ناچیزَس تۄہہِ لول بوٚرُو۔ مےٚ دِژوٕ بیٚیہِ اَکہِ پھِرِ ذِمہٕ وٲری، چوٗنٛکہِ مےٚ چھِ ترٛیٚیِم ٹرم سوپور ٹریڈرز فیڈریشن صدارت سنبھالمٕژ۔ سوپور ٹریڈرز فیڈریشن چھِ پنُن اکھ مُقام اکھ جموں کشمیرس منٛز۔ یہِ چھُ ایڈمنسٹریشنس تہٕ لوٗکن درمیان اکہِ کٔدلٕچ کٲم کران اور ایڈمنسٹریشنس باخبر کران لوٗکن ہٕنٛدیو مسٲیلو سۭتۍ، ایڈمنسٹریشن باخبر گژھان زِ سانٮ۪ن تٲجرن کیٛاہ مسٲیل چھِ، سٲنِس سوپرٕ کٮ۪ن عوامس کیٛاہ مسٲیل چھِ۔ ٹریڈرز فیڈریشنٕچ کٲم چھِ گۄڈٕنٮ۪تھ یِہوٚے آسان۔ چوٗنٛکہِ بہٕ آس بارسس اور الحمدللہ، الحمدللہ، بہٕ کرٕ کوٗشِش، یُس یہِ پرٛٲنۍ سٲنۍ ریٖت ٲس، یہِ تھاوو برقرار أسۍ انشاءاللہ، قٲیِم تھاوو انشاءاللہ۔ یہِ بناوو یہِ ٹریڈرز فیڈریشن گۄڈٕنٮ۪تھ أسۍ فعال۔ چوٗنٛکہِ ٹریڈرز فیڈریشن کہِ آیٖن مُطٲبِق چھُ اَسہِ جنرل کونسلٕچ تعداد 130 صرف، یَتھ آیٖنَس تحت اَسہِ راتھ الیکشن گوٚو۔ چوٗنٛکہِ اگر پگاہ فارمیشن گٔے، تَتھ منٛز چھِ 103 ممبر مےٚ جنرل کونسلس منٛز نِنۍ۔ جنرل کونسلس منٛز نِنہٕ پتہٕ چھِ مےٚ 40 ممبر ایگزیکیوٹو باڈی منٛز نِنۍ۔ اس لیے بہٕ کرٕ مودبانہٕ گُزٲرِش، اَسہِ مہ یہِ سٲری ہٮ۪کن نہٕ ممبر یِتھ تہِ کینٛہہ، چوٗنٛکہِ أسۍ کرو تَتھ منٛز کرو أسۍ اناونس انشاءاللہ، بیٛاکھ فیز تہِ کرو۔ تَتھ منٛز اَنوکھ أسۍ تقریٖباً سوپورَس تھوٚو تقریٖباً سٲرسٕے نُمٲیِندگی، جنرل کونسلَس منٛز تہِ تہٕ ایگزیکٹِو باڈی منٛز۔ گۄڈٕنِچ کَتھ۔ دوٚیِم کَتھ، چوٗنٛکہِ ٹرٛیڈرَس پٮ۪ٹھ ٲسۍ یُس ناو ووٚن خراب اوس گوٚمُت، یا یُس زَن وٕنکیٚنَس لوٗکَن اَتھ سۭتۍ وابستگی سُہ سَپدے نہٕ کِہیٖنۍ۔ بہٕ کَرٕ کوٗشِش اِنشاء اللہ یہِ پٹرِ پٮ۪ٹھ اَننٕچ کوٗشِش کَرٕ، مگر تیٚلہِ ییٚلہِ مےٚ تُہُنٛد تعاوُن آسہِ۔ کۭژاہ اِمپاٹنٹ ٲس یا نہ ٲس، بہٕ وَنہٕ مےٚ خٲطرٕ، میٛانہِ ذات خٲطرٕ چھِ یہِ نہٕ، چھِ وٕنکیٚنَس یہِ فنٛکشن، یہِ چھَنہٕ میٛانہِ خٲطرٕ أکِس اعزاز کھۄتہٕ کَم کینٛہہ کہِ بہٕ چھَس سوپور کِس أکِس ٹیٖمَس برٛونٛہہ کَنہِ وٕنکیٚنَس کھڑا، تِمَن سۭتۍ کھڑا، اَمہِ چیٖز ہٕنٛز گوٲہی دِوان کہِ ییٚلہِ تُہُنٛد عزت چھُ، تیٚلہِ چھُ میون عزت۔ یِہوٚے چیٖز وَننہٕ خٲطرٕ کوٚر مےٚ مُظفر صٲبَس اِصرار کہِ نہ، بہٕ تہِ وَنہٕ زٕ ترٛےٚ کَتھٕ ییٚتہِ۔ گۄڈٕنٮ۪تھٕے دِمہٕ بہٕ حاجی محمد اشرف گنایی صٲبَس تہہِ دِل سۭتۍ مُبارک، چوٗنٛکہِ یُس اَکھ خلا اوس ٹرٛیڈرز فیڈریشنَس منٛز، یُس ایڈمنسٹریشنَس منٛز تہِ نوشن ٲس اَکھ گٔمٕژ، یُس ہیٚرمٮ۪ن عوامَن منٛز تہِ یہِ نوشن اَکھ ٲس گٔمٕژ کہِ سوپورٕچ عوام ہسا چھِ بِکھرِتھ۔ بہٕ چھَس الیکشن بورڈَس مُبارک باد دِوان کہِ تِمو کٔر یہِ کوٗشِش تہٕ یہِ الیکشن کوٚرُکھ کنڈکٹ۔ ہار جیٖت چھِ آمژٕے، مگر ہر أکۍ کوٚر اَتھ منٛز پارٹِسِپیٹ تہٕ یہِ نوشن دِتُکھ گورمٮ۪نٹَس، چاہے أسۍ سٲنۍ آیڈیالجی ڈِفرنسز آسَن، چاہے سٲنۍ باقٕے ڈِفرنسز آسَن، مگر ییٚمہِ ساتہٕ ہسا کانٛہہ مینڈیٹ ہٮ۪تھ آو، أسۍ ہسا چھِ تَتھ سۭتۍ سۭتۍ۔ وٕنکیٚنَس چھُ تَمیُک ثبوٗت یہِ کہِ ییٚتہِ چھِ وٕنکیٚنَس سٲنۍ رئیٖس صٲب تہِ، ظفر صٲب تہِ یَتھ مجلِس منٛز باقٲعدٕ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ وٕنکیٚنَس اشرف صٲب چھِ۔ تُہُنٛد رول تہٕ کنٹربیوٗشن تہِ چھُ سوسایٹی خٲطرٕ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ وٕنکیٚنَس میون چھُ یا اشرف صٲبُن چھُ۔ اَسہِ کوٚر واریاہ وقتو ایڈمنسٹریشنن یا کینٛژھو عنصرو ڈِوایڈ کرنٕچ کوٗشِش۔ اوکے، اور چوٗنٛکہِ گٔے تہِ أسۍ وٕنکیٚنَس ووٚن یِمو کہِ أسۍ حظ کٔرِکھ ڈِوایڈ، مگر تَمیُک وجہ کیٛاہ چھُ؟ اَسہِ سانہِ منٛز کٔرٕکھ کانٛہہ تلوار، سُہ کٔرٕکھ اَسہِ خلاف استعمال۔ اور أسۍ کٔرِکھ ڈِوایڈ تِتھ پٲٹھۍ کہِ یُس اَسہِ پَنٕنۍ حقٕچ کَتھ تہِ ٲس، سُہ تہِ ہیٚکۍ نہٕ أسۍ کٔرِتھ کِہیٖنۍ نہٕ۔ چاہے سُہ ڈِوایڈرَن ہٕنٛدِس روٗپَس منٛز اوسا، چاہے سٲنۍ آفِس واپَس نِنہٕ خٲطرٕ ٲسیا، چاہے وٕنکیٚنَس ووٚن یِمو ڈِسٹرکٹٕچ کَتھ یا باقٕے معاملہٕ ؤنۍ ییٚتہِ فیاض صٲبَن، ہر أکِس مرحلَس منٛز کٔر ایڈمنسٹریشنَن کوٗشِش دۄن ژورَن نفرَن پنٛنِس سُہ کانفِڈنسَس منٛز نِنٕچ، تِمَن سُہ بٹرِنٛگ کرنٕچ کوٗشِش تہٕ باقٕے عوام کوٚرُن نظر انداز۔ مگر مےٚ چھُ وٕنکیٚنَس یَتھ عوامَس سۭتۍ، کیٛازِکہِ یُس یہِ عوام چھُ ییٚتہِ، یِمَن سارنٕے چھُ سوپرُک دُکھ، سوپرُک درد، سوپرٕچ ڈیولپمنٹ، سوپرُک ہر کانٛہہ چیٖز چھُ یِمَن رَگَن رَگَن منٛز بٔسِتھ۔ اگر أسۍ سارنٕے کُنُے دود چھُ، تہٕ أسۍ کیٛازِ نہٕ، أسۍ کیٛازِ نہٕ أکسٕے جایہِ؟ اگر وٕنکیٚنَس اَکھ یہِ پلیٹ فارم بَنیو، irrespective of political ideologies, irrespective of our personal یِم تہِ اَسہِ مفادات آسَن، irrespective of caste and creed، أسۍ کَمہِ ذاتہٕ سۭتۍ چھِ، أسۍ کَمہِ کاسٹٕکۍ چھِ، أسۍ یَتھ خٲطرٕ برٛونٛہہ کُن یِمو کہِ سوپورُک وقار کِتھ پٲٹھۍ کَرو أسۍ بحال، سوپور کِتھ پٲٹھۍ یِیہِ ڈیولپمنٹل میپس، سپورٹس کِس میپس منٛز، انڈسٹری کِس میپس منٛز، یا ڈرگس فری سوپور کِس میپس سۭتۍ کِتھ پٲٹھۍ یِمو أسۍ زاننہٕ ایز کمپیئر ٹُو باقٕے ناو یِم وقتاً۔ سوپورَس چھِ ساروِیو کھۄتہٕ زیادٕ ہایسٹ ریونیو جنریشن دِوان، ہایسٹ کھۄتہٕ زیادٕ ٹیکس پیئرس چھِ سوپورٕکۍ۔ تیٚلہِ کِتھ پٲٹھۍ کَرِ اَسہِ ییٚتِچ ایڈمنسٹریشن نظر انداز؟ سُہ چھِ نظر انداز کران میانیو بایو تیٚلہِ، ییٚلہِ أسۍ بِکھرِتھ چھِ۔ اگر أسۍ اَکُے دود چھِ، أسۍ کیٛازِ کَرو نہٕ آز ییٚمہِ پلیٹ فارمہٕ پٮ۪ٹھ عہد اکھ کہِ یِم تہِ چیٖز اَسہِ وٕنکیٚنَس ٹاونَس منٛز چھِ، تَمہِ خٲطرٕ ہسا گژھو أسۍ یَکجُت اور تِم کَرو أسۍ ٹھیٖک۔ چاہے سُہ سون ڈسٹرکٹُک مسلہٕ چھُ، چاہے سُہ سون ڈرٛنکِنٛگ واٹر فیسلٹی ہُنٛد مسلہٕ چھُ۔ شُکُر الحمدللہ کُنہِ حدس تامَتھ بہٕ ٲسٕس نہٕ یَژھان کِہیٖنۍ، کیونکہِ ییٚتہِ کوٚر فیاض صٲبَن بارہا بارہا ڈمپنگ سایٹہِ ہُنٛد ذِکِر، کُنہِ حدس تامَتھ گوٚو سُہ مسلہٕ حل۔ یا باقٕے معاملات چھِ اَسہِ ییٚتہِ، سٲنۍ سکوٗل چھِنہٕ گژھان اپ گریڈ، سون ہاسپٹل چھُنہٕ ڈسٹرکٹ ہاسپٹل بَنان، تَتہِ چھُنہٕ سٹاف 24 گٲنٛٹہٕ ایویلیبل آسان۔ اگر أسۍ تہٕ تُہۍ اَکی چیٖز خٲطرٕ چھِ آمٕتۍ، تہٕ أسۍ کیٛازِ گژھو نہٕ یَکجُت؟ سانہِ کامہِ کِتھ پٲٹھۍ نیرَن؟ وٕنکیٚنَس ووٚنُکھ کہِ ڈسٹرکٹ ایڈمنسٹریشن، وٕنۍ ووٚن میٛٲنۍ بٲے أکۍ ہندوارہ پریزیڈنٹن ووٚن کہِ مےٚ ہسا چھِ ڈسٹرکٹ ایڈمنسٹریشن اپوینٹمنٹ ہٮ۪وان۔ بے شک یہِ چھُ پوٚز، مگر یہِ چھُنہٕ صرف گژھان سوپورسٕے منٛز یوت۔ سوپورکی تٲجِر، سوپورکی پریزیڈنٹ، سوپورچی سول سوسایٹی، سوپورکی ہر کانٛہہ عملہٕ۔ چھُ ایڈمنسٹریشنَن فارمیٹٕے نِمُت۔ بہٕ وَنہٕ نہٕ ڈسٹرکٹ ایڈمنسٹریشنَن کینٛہہ، شُکُر الحمدللہ یِم وٕنکیٚنَس ڈسٹرکٹ ایڈمنسٹریشنَس منٛز چھِ، تِم چھِ سوپورُک کنٹربیوٗشن ایکنالیج کران کُنہِ نتہٕ کُنہِ جایہِ کہِ سوپورٕچ اکھ ہسٹوریکل اہمیت کیا ہے۔ اور مجھے بھی جہاں پر بھی موقع ملتا ہے، جس بھی میٹنگ میں، میں سوپور کی اہمیت اور ہسٹوریکل بیک گراؤنڈ وہاں پہ ڈسکس کرتی ہوں، اور میرا فرض ہے وہ ڈسکس کرنا۔ اور تۄہہِ منٛز تہِ، یِمن تہِ، وۄنۍ ووٚن یِمو، أسۍ حظ اَنون گورنر صٲب تالہِ پٮ۪ٹھ، سُہ چھِ سٲنۍ شان۔ مگر اگر سُہ منڈی بجائے سوپور ٹاونس منٛز یِیہِ، یِمو ووٚن وۄنۍ بار بار، بہٕ چھَس یِمن ایپرِشیٹ اَتھ چیٖزَس کران کہِ یِمو ووٚن کہِ یہِ حظ یہِ، تِم حظ یِن منڈی، سوپور حظ چھِ شان۔ بہٕ نہ حظ چھُس نہٕ وَنان بہٕ چھُس رفیع آبادُک، بہٕ نہ حظ چھُس نہٕ وَنان بہٕ چھُس ؤتٕر گامُک، بہٕ حظ چھُس فخرٕ سان وَنان بہٕ چھُس سوپورَس رِپرٛزٮ۪نٛٹ کران۔ اگر یہِ سوپورَس رِپرٛزٮ۪نٛٹ چھِ کران، گورنر صٲب گوٚژھ نا سوپورُک رِوِو نِنہٕ خٲطرٕ سوپور یُن؟ سُہ کیٛازِ ایوایڈ کران؟ گورنمنٹن کیٛازِ دِژمٕژ یہِ نوشن، افسر نہ گژھِ نہٕ یُن سوپور؟ یہِ چھِ مےٚ پتہ مےٚ کۭژاہ محنت پیٚیہِ ڈۄڈس ؤرِیَس کرٕنۍ یور ڈیو کام اننہٕ خٲطرٕ، یور ڈی سی سٕنٛز ترٛےٚ وِزِٹ کرنہٕ خٲطرٕ۔ أسۍ کیٛازِ گژھو نہٕ أکسٕے پلیٹ فارمس منٛز، یہِ تہِ سانہِ ڈِمانڈ چھِ، یہِ تہِ اَسہِ مُطالبات چھِ، یکجاہ أکسٕے فارمس منٛز گژھو تہٕ تِم مُطالبات پوٗرٕ کرنٕچ کوٗشِش کرو۔ لاسٹس پٮ۪ٹھ وَنہٕ بہٕ اَکُے چیٖز۔ ویسے ٲس مےٚ واریاہ تیٲری کٔرمٕژ راتہٕ پٮ۪ٹھ، کیٛازِ مےٚ ٲس پتہ مےٚ چھِ تِمن شخصیاتن نِش برٛونٛہہ کَنہِ کَتھ کَرٕنۍ، یِم سوپرُک روح چھُ، یُس سوپرٕچ کریٖم چھِ۔ بہٕ ٲسٕس اَتھ تجسُسَس منٛز کہِ بہٕ کیٛاہ وَنہٕ۔ یہِ گوٚو آفتابَس ژوٗنٛگ ہاوُن۔ مےٚ ٲسۍ شعر تہِ لیکھمٕتۍ، مےٚ ٲسۍ باقٕے، مےٚ پٔرۍ کِتاب تہِ، مےٚ کیٛاہ کیٛاہ چھُ وَنُن۔ مگر یہِ وٕنکیٚنَس ییٚتہِ ڈِسکس گوٚو، بہٕ گٔیَس ہینٛگ، بہٕ کیٛاہ کَتھ کَرٕ یِمَن تہِ۔ مگر وٕنکیٚنَس یہِ مےٚ ییٚتہِ بیان کوٚر، سُہ چھُ سُہ دُکھ، چھُ واریاہ پرٛون، مگر یِمَے مےٚ پٔتمِس ڈۄڈَس ؤرِیَس منٛز مےٚ فیس پیوٚو کَرُن یَتھ ایڈمنسٹریشنَس سۭتۍ، کہِ آز گوٚو تۄہہِ سُہ پروٗف سوپور کِس عوامَس، سوپورٕچ ایڈمنسٹریشن کِتھ پٲٹھۍ چھِ یَژھان دَباوُن، کِتھ پٲٹھۍ چھِ یَژھان بے عزت کَرُن۔ یہِ عزت بحال کرنہٕ خٲطرٕ، چاہے سُہ عنایت صٲب چھُ، جاوید صٲب چھُ، رئیس صٲب چھُ، ہاشمی صٲب چھُ، ییٚتِکۍ فیاض صٲب چھُ، یِمن پزِ یکجاہ گژھُن۔ میٛٲنۍ ییٚتہِ ضوٚرتھ آسہِ، بہٕ تہِ پکہٕ یِمن پیش پیش، مگر سوپور کٮ۪ن دِمو نہٕ أسۍ لتہٕ مُڑٕ کرنہٕ کینٛہہ۔ بہٕ ٲسٕس وَنان گیا۔ Madam, for you, you have to strike. We are on the back. Thank you very much, Javed صاحب۔ میں اسی سے، میں وہی کنکلوڈ کر رہی ہوں۔ میں جاوید صاحب اسی شعر سے کنکلوڈ کر رہی ہوں، اس میں سارا کچھ بیان ہے۔ میں نے آواز دی ہے تمہیں، میں نے آواز تمہیں دی ہے بڑے ناز کے ساتھ، میں نے آواز تمہیں دی ہے بڑے ناز کے ساتھ، تم بھی آواز ملا دو میری آواز کے ساتھ۔ شکریہ۔ ہم نے اشرف صاحب کو آج مبارکباد دینی تھی، جو حالیہ انتخابات میں ان کی جیت ہوئی تھی، لیکن افسوس کی بات یہ ہے کہ الیکشن بورڈ کی طرف سے ہمیں 5 منٹ کا سمے نہیں دیا گیا، 4 منٹ کا سمے نہیں دیا گیا، تاکہ ہم بھی اپنے جذبات کا اظہار کر پاتے اور ہم بھی اشرف صاحب کو مبارکباد دے پاتے۔ تو اس ضمن میں ہم الیکشن بورڈ سے یہ کہنا چاہتے ہیں کہ بھئی، آپ نے جو صدیوں پرانی جو پرمپرا چلی آتی ہے کہ جو ہارنے والا، یوں کہیے ہارنے والا کینڈیڈیٹ جو جیتنے والے کو بدھائی دیتا ہے، الیکشن بورڈ نے ہمیں اس بات سے محروم رکھا۔ تو یہ اس لیے ہم آپ کے وساطت سے اشرف صاحب کو مبارکباد دے رہے ہیں، لیکن ساتھ کے ساتھ الیکشن بورڈ کی اس کو بڑی نکتہ چینی اس بات کی کرتے ہیں کہ اتنے سارے سوپور کے تاجروں کے سامنے ہمیں ہمارا اس حق سے چھینا گیا، ہم سے یہ حق چھینا گیا۔ اور میڈیا بھی، بڑا افسوس کی بات ہے۔ اور مجھے لگتا ہے کہ الیکشن بورڈ کو بہت زیادہ مجبوری تھی اپنے سر سے، اسے کشمیری میں کہتے ہیں کلہٕ پٮ۪ٹھ شیٖن ترٛاونٕچ، کیونکہ جو بھی یہاں پہ ہم سے کہا گیا تھا، ڈی سی صاحبہ آئیں گی، باقی ایڈمنسٹریشن کی طرف سے بھی کوئی نہیں آیا تھا۔ اور یہ بھی ایک ناکامی ہے الیکشن بورڈ کی کہ الیکشن بورڈ کو ان سب کا، اگر ان کو یہ کل رات کو ہی پتہ چل گیا تھا کہ ایسا کچھ ہونے والا ہے یا ایسا کچھ ہوا ہے، تو انہیں اس کو ڈیفر کرنا چاہیے، اس کو تاخیر تھوڑا کرنا چاہیے تھا۔ لیکن یہ بڑے افسوس کی بات ہے کہ الیکشن بورڈ کا جو آج کا جو فنکشن تھا، نہایت ہی ناقص رہا ہے۔ اور میں آپ کی وساطت سے الیکشن بورڈ تک یہ بات پہنچانا چاہتا ہوں کہ شاید آپ لوگوں کو اگر اتنی بہت زیادہ جلدی تھی کہ اپنی اس پنڈ چھڑانا، اپنی ذمہ داریوں سے پنڈ چھڑانے کی اگر آپ کو اتنی جلدی تھی، تو پھر آپ پہلے سے بتا دیتے، ہم اپنے طریقے سے اس فنکشن کو کر لیتے۔ لیکن بڑے افسوس کی بات ہے کہ یہ جو آج کا ہمارا ایکسپیرینس رہا، بہت ہی گھٹیا، گھٹیا تو نہیں کہہ سکتے، لیکن بہت ہی، یوں کہیے کہ وہ انگریزی میں کہاوت ہے، کہتے ہیں، "All is well when end is well, but end was not the well, so all was not well." چلیے، شکریہ۔ کیا رئیس صاحب، آپ یہ سمجھتے ہیں کہ الیکشن بورڈ نے جانبداری سے کام لیا ہے؟ جہاں حشمت اللہ ہاشمی صاحب کو بولنے کا حق دیا گیا ہے، وہاں رئیس صاحب کو بولنے کا حق نہ دیا گیا اور ظفر صاحب کو بھی بولنے کا حق نہ دیا گیا، تو اس کا مطلب کیا ہے؟ دیکھیے صاحب، میں نے آپ سے پہلے ہی کہا تھا کہ اسے کشمیری میں کہتے ہیں، "یِمن اوس کلہٕ پٮ۪ٹھ شیٖن ترٛاوُن۔" اور انہوں نے بالکل اس کا کوئی، جو پروٹوکال ہوتا ہے ایسی مجالس کا، اس کا بالکل کوئی خیال نہیں رکھا۔ اور جو بھی کینڈیڈیٹ تھے، جو الیکشن میں ناکام ہو چکے تھے، وہ بھی اپنے طریقے سے بالکل ان کو مبارکباد دیتے ہیں اشرف صاحب کو۔ لیکن بڑے افسوس کی بات ہے، الیکشن بورڈ نے بالکل اس کا کوئی نوٹس نہیں لیا۔ اور اپنے جتنے بھی ان کے جو کام تھے، وہ جلدی سے نپٹا کے نا، وہ شاید اس کام سے سبکدوش ہونا چاہتے تھے، لیکن جو کہ ایک صحیح بات نہیں ہے، بالکل صحیح بات ثابت بھی نہیں ہو پائی۔ اور اس کی وجہ سے شاید خدا نہ خواستہ، خدا نہ خواستہ، اتحاد اتفاق کی بات تو سب نے وہاں پہ کی، لیکن جن لوگوں کو اتحاد اتفاق کرنا ہے، ان کو تو موقع ہی نہیں دیا گیا کہ وہ اتحاد اتفاق کی بات کریں۔ تو اس کا کیا مطلب ہوا؟ اتحاد اتفاق کی اگر کوئی کل خدا نہ کرے، خدا نہ کرے، کہیں کمزوری رہ جاتی ہے، تو اس کا کون ذمہ دار رہے گا؟ یہی الیکشن بورڈ رہے گا اس کے لیے ذمہ دار۔ اور یہ مجھے لگتا ہے الیکشن بورڈ نے بہت عجلت میں یہ کام کیا، جس کے لیے الیکشن بورڈ کو ذمہ وار ٹھہرانا بہت ضروری ہے۔ اچھا رئیس صاحب، اب آئندہ آپ کی جو حکمت عملی ہے وہ کیا رہے گی، جہاں اس تناظر سے دیکھا جائے کہ الیکشن بورڈ جو آپ کہہ رہے ہیں کہ بالکل جانبداری سے کام لے رہے ہیں اور جن کو بولنے کا حق دیا گیا ہے اور جنہیں بولنے کا حق دینا چاہیے تھا وہ نہیں دیا گیا، کس تناظر سے آپ دیکھ رہے ہیں اور آپ کی حکمت عملی آئندہ کیا رہے گی؟ دیکھیے غلام حسن صاحب، میں آپ کو یہ بات بتاؤں گا، ہم نے ہمیشہ سے اتحاد اتفاق پہ زور دیا ہے اور اتحاد اتفاق ہی ہمارا مین مدعا ہے۔ اور اب یہ اشرف صاحب پہ ذمہ داری عائد ہوتی ہے، کیونکہ یہ ایک ذمہ داری اس طرح کی ہے کہ یہ کانٹوں کا تاج ہے جو اشرف صاحب کے سر پہ پڑا ہوا ہے اس سمے۔ اور اگر وہ سب کو ساتھ لے کے چلتے ہیں تو بہت اچھی بات ہے، اور اتحاد اتفاق ہوگا بھی۔ اور اگر کہیں پہ ان سے کہیں کوتاہیاں ہوتی ہے، اگر وہ اس بات کو ایکسیپٹ بھی کر لیتے ہیں کہ بھئی وہ کوتاہیاں ہوئی ہے یا ہونے والی ہے، تو اس کا موقع نہ دے اور تب جا کے اتحاد کی بات زبان سے نہیں ہوتی، اس میں قول و فعل میں تضاد رہتا ہے۔ پھر جو اب آپ اتحاد اتفاق کی جب بات کرتے ہیں، اگر وہ آپ کے دل سے بات آتی ہے تو پھر کوئی تضاد ہے ہی نہیں۔ اچھا رئیس صاحب، اگر آئندہ بھی اسی طرح کے الیکشن بورڈ ہوں تو آپ کا کیا رویہ رہے گا؟ نہیں، ایسے الیکشن بورڈ سے ہم لوگ متفق